مےٚ چھُ ناو محمد کمال میٖر. گامَس چھُ ییٚتہِ ناو نِچہما. ییٚتہِ اوس چَلان اَسہِ لِگنایٹ کٲم تقریٖباً آز پَتھ 35 ؤری. 60 وُہر چھِ میٛٲنۍ ایج وٕنۍکٮ۪نَس. 20 ؤری وٲتۍ یَتھ مطلب سُہ کاربار بنٛد. سِٹاٹ ییٚلہِ یہِ گوٚو تمہِ دۄہ آسہٕ ییٚتہِ مطلب یُس بوٚڑ موہنیوٗ اوس تٔمِس آسہٕ 5 رۄپیہِ, مٔزوٗرۍ آسہٕ ییٚتہِ تمہِ دۄہ مِلان 5 رۄپیہِ. مےٚ چھِ کٔرمٕژ 2 رۄپیہِ تہٕ 5 پونٛسَن ہٕنٛز کٲم. تِمو مطلب ایج ٲس مےٚ تمہِ دۄہ 23 ؤری. اوس کَڑان ٲسۍ موٚزوٗر, میٚژ ٲسۍ پٮ۪ٹھ اَتھ تُلان 8 فٕٹ, پَتہٕ آسہٕ 3 فٕٹ اَتھ وۄتھان بیٚیہِ, سُہ تہِ چھِ کرٛہِنۍ میٚژ نیران. یِمو 3 فٕٹو بۄن چھِ نیران پَتہٕ 8 فٕٹ یِمَن لِگنایٹ چھِ وَنان. وُہَن کَم سے کَم 5 ؤرۍ روٗد سُہ روزگار یَتھ چالوٗ, یَتھ پٮ۪ٹھ أسۍ روزگار ییٚتہِ پَنُن ٲسۍ پَکناوان. 7 ؤرۍ چھِ اَسہِ تَتھ منٛز کٔرمٕژ کٲم. آیا تَتھ مطلب واریاہ حوصلہٕ اَفزٲیش مِلے تَمہِ سۭتۍ, مطلب اَسہِ اوس بٮ۪نِفِٹ مِلان, اَسہِ مطلب ریٚتۍ تَران پیمٮ۪نٛٹ اَمِچ. أسۍ آیے واریاہ آیا یہِ گام تَمہِ سۭتۍ کیٛاہ برٛونٛٹھ لَجا پَکنہِ. مگر بَدقٕسمٔتی تِم ٲسۍ واریاہ نیٚبرِم, تِمو کوٚر نہٕ پَتہٕ ییٚتہِ کٔشیٖرِ منٛز روزُن برداشت کینٛہہ. ییٚتہِ ییٚلہِ تہِ تحریٖک ؤژھ پَتہٕ حَدَس پٮ۪ٹھ پیکَس پٮ۪ٹھ ییٚلہِ تحریٖک ؤژھ نہٕ حظ, بَس تِم ؤتھۍ, پَتہٕ گٔے تِم ژَلَن. تِمو سۭتۍ تِم مِشیٖن سورُے کینٛہہ. ژےٚ کیٛاہ وَنَے بہٕ, مطلب یہِ اَسہِ کَتہِ بۄنوَٹَر پرٛوجَکٹ یُس اوس تِم بِلڈِنٛگ ہُنٛد اَجہِ موٗجوٗد, تَتہِ چھِ آز کیمپ چھُ آز تٔتی. تَتہِ پٮ۪ٹھ چھِ ٲسۍ وۄنۍ گٔمٕتۍ مان ژٕ اگر یِوان تہِ چھِ کُنہِ, سُہ چھِ دِوان نظر اَتھ آ یہِ لِگنایٹَس کٲم, مگر مُکمل دِلچَسپی چھُنہٕ اَتھ کُن دِوان کٕہٕنۍ. نام آشق حسین میٖر ہے, میں نِچھما میں رہتا ہوں سر. یہاں پہ بھائی سر پہلے 20-25 سال سے پہلے چلتا تھا لِگنایٹ یہاں پہ اس ایریا میں. ابھی 20-25 سال سے زیادہ ہی ہو گیا, کم سے کم 30 سال سے کام نہیں چل رہا, تو کام ختم بند ہو گیا ہے ادھر. ادھر تو پہلے کوئلہ نکلتا تھا, لِگنایٹ تھا ادھر, بہت سارا گاؤں جو ہے یہاں کا گاؤں کام کر رہا تھا ادھر. ادھر دوسرے سائڈ میں بہن پورہ تھا, ادھر بچنگی تھا, وڈر تھا, ناگی تھا, یہ 2-4 گاؤں جو سات گاؤں ہیں یہ کام کر رہا تھا بیچارہ مزدور لوگ جو ہے کام کر رہا تھا ادھر. تو آج کل جو 30 سال سے یہ بیچارہ تو سری نگر جانا پڑتا ہے ان کو مزدوری کرنے کے لیے. اتنی اگر یہاں پہ یہ لِگنایٹ چالو ہوتا تھا تو بہت کچھ ہوتا تھا. یہاں کے یہ لوگ بچے ہیں, نوجوان ہیں, یہاں پہ کام کر سکتے تھے. اس کو تو مجبوری سری نگر کے لیے جانا نہیں تھا, یہاں ہی کام کر سکتے تھے اگر یہاں پہ یہ لِگنایٹ چالو ہوتا تھا. آج ہم ریکویسٹ کر رہے ہیں ایل جی صاحب سے کہ اس کے اوپر تھوڑا سا دھیان دیے. یُس یہِ لِگنایٹ چھُنہٕ حظ, یہِ چھُ ڈِسٹرک کۄپوٲرِس منٛز پیٚوان یہِ نِچھما, تحصیٖل گوٚو یَتھ ہنٛگوٗر. یہِ چھُنہٕ یِم ڈِسٹرک کۄپوارِ بغٲر زَن چاہو یہِ مطلب یَتھ کٔشیٖر منٛز. کٔشیٖر چھِ واریاہ, سُہ چھُ سارنٕے معلوٗم یَتھ بوزان یِم چھِ, یُس یہِ کٔشیٖر چھِ واریاہ بٔڑ, مگر کٔشیٖر منٛز میلہِ نہٕ یِم ڈِسٹرک کۄپوارِ بغٲر ہیٚکہِ نہٕ یہِ کان کُنہِ جایہِ نیرِتھ کیٚنٛہہ.